یہِ خاندَر چھِ اَکھ مُصیٖبت، عذابِ اِلٰہی، پریشٲنی، یِم تَمام چیٖز. خوابَس منٛز چھُ وٕچھمُت تۄہہِ صرف حظ اَتھٕچ تعبیٖر چھِ یِوان کَرنہٕ اور اِشارٕ چھِ یِوان یِمو کَرنہٕ خواب تَسٕے نِش بیان کَرُن یُس یِمَن ہٕنٛز تعبیٖر آسہِ زانہٕ حظ. السلام علیکُم ورحمتہ اللہ. مُفتی صاحب، میرا سوال یہ ہے کہ خواب میں سانپ کا دیکھنا کیسا ہے؟ میں نے خواب میں آج رات کو سانپ دیکھا ہے، آپ بتائیے کہ اس کا کیا مطلب ہوتا ہے، اور یہ بھی بتائیے کہ خواب میں اپنی شادی کو دیکھنا کیسا ہے؟ ان کے جوابات دیجیے، آپ کی مہربانی ہوگی. اتھ بارے میں تو زیادٕ کہ خوابس یِم تہِ اِنسان خواب وٕچھِ، گۄڈنِچ کَتھ، یِمَن گژھِ نہٕ زیادٕ اہمیت دِنۍ کِہیٖنۍ، پریشان گژھِ نہٕ گژھُن کِہیٖنۍ نہٕ. دوٚیِم کَتھ، خواب گژھِ نہٕ ہر کٲنٛسہِ نفرَس بیان کَرُن کِہیٖنۍ نہٕ. اِنسان بیوٗٹھ صُبحٲے کِچنَس منٛز، ووٚن دَہَن نفرَن یا وَتہِ یُس تہِ سَمکھِ ہا تَس ووٚن، پَتہٕ ہر کانٛہہ نفر چھِ پٮ۪وان تعبیٖر وَنُن، اور سٲنِس علاقَس منٛز، سانہِ کٔشیٖرِ منٛز چھِ ہر کانٛہہ نفر تعبیٖر پٮ۪وان وَننہِ حظ. تہٕ اَمہِ موٗجوٗب گژھِ خواب تَسٕے نِش بیان کَرُن یُس یِمَن ہٕنٛز تعبیٖر آسہِ زانہٕ حظ. کیٛازِکہِ یاد تُہۍ، یُس نفر گۄڈنٮ۪تھ تعبیٖر وَنہِ، چاہے سُہ غلط آسہِ یا اَصٕل آسہِ، تعبیٖر چھِ تی نیران حظ. اَمہِ موٗجوٗب خواب گژھِ نہٕ ہر کٲنٛسہِ نفرَس بیان کَرُن کِہیٖنۍ نہٕ. وۄنۍ اگر تُہۍ کانٛہہ خواب چھُو وٕچھان، تیُتھ خواب یُس تۄہہِ کھۄژُن چھُ یِوان، تَمہِ ساتہٕ ہُشار گٔژھِو، تَمہِ ساتہٕ گژھِ دُعایہِ کلمات پَرٕنۍ یِم خواب کھۄژنہٕ وِزِ پَرنہٕ یِوان، اور یہِ گژھِ پَرُن اعوذ باللہ من الشیطان الرجیم حظ. پَتہٕ گژھِ ترٛیٚیہِ پھِرِ خۄش طرفہٕ کینٛہہ اِنسان یعنی پھۄکھ دیُن حظ. یِم گژھِ اِنسان ترٛیٚیہِ لَٹہِ پَرُن اعوذ باللہ من الشیطان الرجیم اور اعوذ باللہ من الشریا. وۄنۍ یُس تۄہہِ خواب چھُ وٕچھمُت، خوابَس منٛز چھُ وٕچھمُت تۄہہِ صرف حظ اَتھٕچ تعبیٖر چھِ یِوان کَرنہٕ اور اِشارٕ چھِ یِوان یِمو کَرنہٕ کہِ دُشمَنَس کُن، کہِ تۄہہِ ہَسا چھُو کانٛہہ دُشمَن حظ، أمِس کُن چھِ یِوان تعبیٖر کَرنَس، اور یہِ گژھِ نہٕ کٲنٛسہِ بیان کَرُن کہِ رۄبَس نِش گژھِ دُعا کَرُن کہِ رۄبے کاینات تھٲینو تۄہہِ تٔمۍ نِش محفوٗظ حظ. تعبیٖر چھِ اَتھ یِم اَکثر بیان کَرنہٕ، اور تَمہِ پَتہٕ تہِ وَنہٕ بہٕ یہِ کَتھ حظ کہِ تعبیٖر چھِ یِوان توتہِ یُس نفر خواب بیان کَرِ تٔمۍ سٕنٛز احوال سورُے کینٛہہ وٕچھنہٕ یِوان، تَمہِ پَتہٕ چھِ تعبیٖر بَدلان تہِ حظ. مگر عام طور پَر چھِ أمِچ تعبیٖر یِہوٚے کہِ اِنسان ییٚلہِ خواب وٕچھِ، صرف وٕچھِ، تَمیُک اِشارٕ چھِ یِوان کَرنہٕ کہِ یہِ ہَسا چھِ دُشمَنَس کُن اِشارَس، یعنی أمِس ہَسا چھِ کانٛہہ دُشمَن یی یا أمِس یی کانٛہہ مُصیٖبت، یِم تَمام چیٖز حظ. اَمہِ موٗجوٗب گژھِ صُبحٲے ؤتھِتھ رۄبَس نِش دُعا کَرُن اور پَنہٕ ہا منٛگُن حظ، اور بیٚیہِ گژھِ نہٕ خواب کٲنٛسہِ ہِنٛز تعبیٖر کَرُن کِہیٖنۍ. غُمان گژھِ اَصٕل تھاوُن کہِ تۄہہِ سۭتۍ گژھِ اَصٕل، بُرٕ گژھِ نہٕ کِہیٖنۍ. اَکھ گوٚو یہِ. دوٚیِم چھُ تۄہہِ وٕچھمُت خواب کہِ خاندَر، خوابَس منٛز وٕچھُن پَنُن خاندَر. تُہۍ چھُو وَنان کہِ اگر اِنسان کانٛہہ نفر وٕچھِ خوابَس منٛز پَنُن خاندَر، اَمیُک مطلب کیٛاہ چھُ؟ یا تُہۍ اَتھُک مطلب چھِ یِوان بیان کَرنہٕ کہِ اگر کانٛہہ نفر خوابَس منٛز پَنُن خاندَر وٕچھ، اَمیُک مطلب چھِ أمِس پَتہٕ ہَسا یہِ خوشی، آسٲنی، راحت، آرام میلہِ أمِس یُس نفر خوابَس منٛز خاندَر وٕچھِ. کیٛازِکہِ خاندَر چھِ اَکھ راحت اور آرامٕچ چیٖز حظ. تو وۄنۍ اگرچہِ ہُتھ کٔنۍ زِندگی منٛز چھِ اَسہِ باسان کہِ یہِ خاندَر چھِ اَکھ مُصیٖبت، عذابِ اِلٰہی، پریشٲنی، یِم تَمام چیٖز، اگرچہِ یہِ چھِ سٲنۍ اَکھ غلط سونٛچ حظ. حالانٛکہِ نِکاح چھُ سُہ چیٖز ییٚمہِ سۭتۍ اِنسان راحت، خوشی سورُے چھِ میلان. تِتھَے کٔنۍ اگر خوابَس منٛز یہِ پَنُن نِکاح چھِ وٕچھان، تہٕ اَمیُک مُراد چھِ یہِ کہِ أمِس ہَسا میلہِ خوشی، راحت، آسٲنی، پریشٲنی گژھُن دوٗر حظ. تو یَتھٕچ تعبیٖر چھِ، البتہ اگر سٔرٕو وٕچھ، تَمِچ تعبیٖر چھِ عام طور بیان یِوان کَرنہٕ کہِ یہِ ہَسا چھِ دُشمَنَس کُن اِشارٕ کَران. تَمہِ پَتہٕ ییٚلہِ خواب وٕچھو کٲنٛسہِ، تٔمِس نِش کوٚر بیان یُس خواب زان آسہِ، تاکہِ تُہٕنٛز تعبیٖر ہیٚکہِ بٔلِتھ تہِ. یہِ چھُنہٕ ضروٗری کینٛہہ یہِ تعبیٖر ہُنٛد یِہٕے چھِ، نہ، تعبیٖر چھِ ہر کٲنٛسہِ نفرٕ سٕنٛز بَدلہٕ.